ناظرین تُہۍ چھِو پنٛنِس موبایل کِس سِکرینَس پٮ۪ٹھ یہِ ویٖڈیو کِلِپ وٕچھان، یہِ چھِ واریاہ زیادٕ شاکِنٛگ کیونکہِ پانٛژَن نفرَن ہِنٛز ڈیتھ سَپٕز، یُس زَن راش رجوری منٛز اَکھ بٕلاسٹ گوٚو، ہاں دوستو پانٛژَن نفرَن ہِنٛز ڈیتھ سَپٕز تَتھ منٛز، بیٚیہِ اوس تَتھ منٛز اَکھ لۄکُٹ بَچہِ تہِ ییٚمۍ سٕنٛز ڈیتھ سَپدے۔ مگر دوستو پَتہٕ ٲسۍ یِم پرٛوٹٮ۪سٹ کَران، تُہۍ چھِو وٕچھان اَتٮ۪ن چھِ مِلٹرٛی تہِ چھِ اَتنَس، عام لُکھ تہِ چھِ اَتنَس واریاہ زیادٕ کہِ یہِ بٕلاسٹ ہے گوٚو تہٕ گوٚو کِتھ کٔنۍ۔ مگر دوستو وَنٛدٕ چھِ اَتھ چھِ اوسمُت اِنکاوُنٛٹَر چَلان، مگر تَمہِ پَتہٕ چھِ تَتہِ یہِ بٕلاسٹ گوٚمُت یَتھ منٛز پانٛژَن نفرَن ہِنٛز ڈیتھ سَپٕز۔ ہاں دوستو معموٗلی بات کِہیٖنۍ چھَنہٕ، پانٛژَن نفرَن ہِنٛز ڈیتھ سَپٕز اَتھ منٛز، یُس زَن رجوری پٮ۪ٹھ یہِ اَپڈیٹ آو برٛونٛٹھ کُنَتھ، کیونکہِ دوستو اَمہِ مٔزیٖد چھِ واریاہ لُکھ یِم زَن زخمی تہِ چھِ گٔمٕتۍ، یِم زَن ہاسپِٹَلَس منٛز چھِ، تہٕ تِہِنٛز ویٖڈیو کِلپہِ تہِ آیہِ برٛونٛٹھ کُنَتھ۔ فِلحال دوستو یَتھ اَپڈیٹَس منٛز اوس یُتُے۔